السلام علیکم دوستو، امید چھِ مےٚ تُہۍ سٲری چھِو ٹھیٖک، خۄدا صٲب تھٲینو تُہۍ سارنٕے صحت سلامت۔ دوستو، یَتھ ویٖڈیوَس منٛز چھِ أسۍ تَتھ أکِس خطرناک واقعس مُتعلِق کَتھ کَرٕنۍ، یُس زَن سانہِ أکِس بیٚنہِ سۭتۍ چھُ پیش آمُت۔ أمِس بیٚنہِ اوس کینٛہہ دۄہ برونٛہٕے نِکاح گوٚمُت، مگر آز درٛاے یہِ دُنیا ترٛٲوِتھ۔ ویٖڈیوَس منٛز برونٛہہ پَکنہٕ برونٛہہ چھِ تۄہہِ پنٛنِس بٲے سٕنٛدِ طرفہٕ رِکویسٹ یِوان کرنہٕ کہِ ویٖڈیو وٕچھِو تُہۍ اینڈَس تام۔ بیٚیہِ اگر نہٕ تۄہہِ وٕنہِ تہِ سٲنۍ چَنل آسِوٕ کٔرمٕژ سبسکرایب، چَنل کٔرۍزیو سبسکرایب، سۭتی کٔرۍزیو بیل آیکن پریس تہٕ ویٖڈیو کٔرۍزیو تُہۍ زیادٕ کھۄتہٕ زیادٕ شِیر۔ دوستو، سکریٖنَس پٮ۪ٹھ ییٚمِس بیٚنہِ ہُنٛد تُہۍ فوٹو چھِو وٕچھان، یہِ بیٚنہِ چھِ آز یہِ دُنیا ترٛٲوِتھ آمٕژ۔ وَننہٕ چھُ آمُت کہِ کینٛہہ ٹایم برونٛہٕے اوس أمِس بیٚنہِ نِکاح گوٚمُت تہٕ آز چھِ وۄنۍ یہِ دُنیا ترٛٲوِتھ درٛامٕژ۔ أمِس بیٚنہِ چھُ اوسمُت ناو یاسمیٖنہ، یۄس زَن بَٹہٕ پوٗرہ بڈگامہِ ڈسٹرکٹٕچ روزَن واجِنۍ چھِ ٲسمٕژ۔ کینٛہہ ٹایم برونٛہہ ٲس یہِ بیٚنہِ ماہرِنۍ، مگر آز چھَنہٕ وۄنۍ یَتھ یہِ دُنیاہَس منٛز کینٛہہ۔ دوستو، أمِس بیٚنہِ ہِنٛدِ خٲطرٕ کٔرۍزیو تُہۍ دُعا کہِ خۄدا صٲب کٔرِنۍ أمِس جنت الفردوس عطا تہٕ بیٚیہِ أمۍ سٕنٛدٮ۪ن گَرِکٮ۪ن دِیِن یہِ صدمہٕ برداشت کرنُک توفیٖق۔ یہِ اوس فِلحال سون یہِ ویٖڈیو یوٚتام۔ کمنٹَن منٛز کٔرۍزیو تُہۍ أمِس بیٚنہِ ہِنٛدِ خٲطرٕ دُعا ضروٗر۔ بیٚیہِ کٔرۍزیو ویٖڈیو زیادٕ کھۄتہٕ زیادٕ شِیر، چَنل تہِ کٔرۍزیو سبسکرایب۔ وۄنۍ مِلو أسۍ نٔیِس أکِس ویٖڈیوَس منٛز، توٚتَن تام تۄہہِ سارنٕے خۄدا حافظ۔